یتھ منٛز چھِ کینٛہہ غریٖب کورِ تہِ تہٕ کینٛہہ چھِ أمیٖر کورِ تہِ، دۄنوَے چھِ أکسٕے کھیٖمَس تَل ییٚتہِ نظرِ گژھان. السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ. ناظرین کرام، اُمید چھِ تُہۍ سٲری سُہ ٹھیٖک، اللہ تعالیٰ تھٲینو صحت سلامت. تُہۍ چھُو وٕچھان دَ کٲشُر تہٕ بہٕ چھُس تُہُنٛد کٲشُر بوے. ناظرین کرام، سرینگر پٮ۪ٹھ گٔے اَکھ ویٖڈیو کِلِپ سٮ۪ٹھاہ وایرَل، یۄس زَن 40 کورٮ۪ن ہِنٛز ویٖڈیو کِلِپ گٔے وایرَل. أسۍ کَرو سُہ تۄہہِ سۭتۍ شِیر، مگر تَمہِ برونٛہہ چھُ یِوان تۄہہِ گُزٲرِش کَرنہٕ کہِ اگر تُہۍ سانہِ چَنل پٮ۪ٹھ نٔو چھُو، چَنل کٔرۍزیو سَبسکرٛایب تہٕ نوٹفِکیشَن تھٲیزیو آن، تاکہِ ییٚمہِ ساتہٕ تہِ أسۍ نوٚو ویٖڈیو اَپلوڈ کَرو تۄہہِ مِلہِ سارنٕے برونٛہہ تَمہِ ویٖڈیو نوٹفِکیشَن. ناظرین کرام، یُس زَن یہِ 40 کورٮ۪ن ہِنٛز یہِ ویٖڈیو کِلِپ وایرَل گٔے، یِم زَن اَکھ شاٹ کِلِپ آسیو تۄہہِ سٹاٹسٕے وٕچھمُت، أسۍ کَرو یہِ سٲرٕے ڈِٹیل تۄہہِ شِیر. مگر تُہۍ وٕچھِو گۄڈٕ یہِ ویٖڈیو کِلِپ، تُہۍ وٕچھِو یِہُنٛد یہِ بیان کینٛژَن کورٮ۪ن ہُنٛد، تہٕ تَمہِ پَتہٕ کَرو أسۍ اَتھ پٮ۪ٹھ مٔزیٖد کَتھ. لِہٰذا ویٖڈیو وٕچھِو برابر لاسٹَس تام، کینٛہہ خصوٗصی کَتھ چھِ تۄہہِ سۭتۍ کَرنہِ، لِہٰذا ویٖڈیو وٕچھِو برابر لاسٹَس تام، کٕہٕنۍ پاٹ کٔرۍزیو نہٕ اَمیُک سِکِپ کینٛہہ. واریاہ سختی اَسہِ غریٖب کورٮ۪ن، اَسہِ ہیٚکہِ نہٕ کٕہٕنۍ نَکھٕ وَکھٕ ؤلِتھ. اَسہِ اگر نہٕ وۄنۍ یِمَے یِن مَدَتھ کَرنہِ، أسۍ پٮ۪مو غریٖب کورِ پَتھَر. مےٚ چھِ واریاہ اَصٕل باسان، سیوٚد ساد گوٚو واریاہ اَصٕل. سارنٕے بایَن وَنان اَمہِ آیہِ گژھِ کَرُن نِکاح. زَمانَس منٛز چھِ نِکاح زَبردست، آز چھِ داج منٛگان، آز چھِ یِم کار منٛگان، واریاہ چیٖز چھِ منٛگان، غریٖب کورِ ہٮ۪کان چھِنہٕ دِتھ کِہیٖنۍ ٹوٹَل. واریاہ خوشی کہِ واریاہ بیٚنہِ آسہٕ آسان یِتھَے کٔنۍ بیٚہوان آز گَرِ گَرَن منٛز، یِمَن ٲس آسان واریاہ غریٖب، یِم آسہٕ نہٕ ہٮ۪کان پَنُن خاندَر کٔرِتھ کِہیٖنۍ تہِ. یہِ چھےٚ واریاہ خوشی کہِ یِمو کوٚر یہِ خاندَر ییٚتہِ. سارنٕے بایَن وَنان اَمہِ آیہِ گژھِ کَرُن نِکاح، زیادٕ فضوٗل خرچہٕ گژھِ نہٕ کَرٕنۍ کِہیٖنۍ. باقٕے مسلم عام حظ چھُس بہٕ یی یَژھان وَنُن، زیادٕ گژھِ نہٕ فضوٗل خرچہٕ یِنۍ کَرنہٕ کِہیٖنۍ. ناظرین کرام، تۄہہِ ٲسوٕ ویٖڈیو کِلِپ وٕچھمٕژ، یہِ ٲس 40 کورٮ۪ن ہِنٛز تِمَن ویٖڈیو کِلِپ، یِمَن زَن راتھ نِکاح آو کَرنہٕ، یِمَن زَن أکسٕے خیٖمَس تَل أکسٕے ٹٮ۪نٛٹَس تَل نِکاح آو کَرنہٕ. تہٕ أسۍ چھِ اَتھ آرگنایزیشنہِ، أسۍ چھِ اَتھ تحریٖکَس مُبارک بٲدی دِوان، تہٕ اَسہِ پَزِ یِژھِ تحریٖک، اَسہِ پَزِ یِژھِ آرگنایزیشنہِ، اَسہِ پَزِ یِتھٮ۪ن لُکَن، اَسہِ پَزِ یِتھٮ۪ن نوجوانَن مَدَد کَرُن. قدمے سۄکھنہِ دِرامے پَزِ اَسہِ یِمَن مَدَد کَرُن، چاہے اگر کانٛہہ 10 رۄپیہِ 10 رۄپیہِ 100 رۄپیہِ یِمَن ڈونیشَن کَرِ، یِہِنٛدِس اَتھ تحریٖکَس ڈونیشَن کَرِ، تاکہِ یِم زَن مٔزیٖد سانہِ کورِ مٲنٛزِ اَتھ ہٮ۪تھ چھِ دٲرِتھ کہِ تِہُنٛد گَرٕ پَکہِ نہ کانٛہہ، تِمَن وَتھِ ہا دَس، تِم کَرِ ہَن نِکاح، تہٕ یُس زَن سانہِ خٲطرٕ صدقے جاریہ روزِ ہا، یُس زَن سانہِ خٲطرٕ سرمایہِ آخرت بَنہِ ہا. لِہٰذا ناظرین کرام، ییٚتٮ۪ن تُہۍ یِژھ تحریٖک وٕچھِو، یُس اٮ۪ن جی او تحریٖک وٕچھِو، یُس کانٛہہ نوجوانَن ہُنٛد طبقہٕ وٕچھِو، نوجوانَن ہِنٛز پارٹی وٕچھِو، مہربٲنی کٔرِتھ یِمَن کٔرِو اَتھ مِشنَس منٛز مَدَد. حالانٛکہِ یہِ چھَنہٕ کانٛہہ لۄکٕٹ کَتھاہ کینٛہہ کہِ 40 کورٮ۪ن یِکوٹَے نِکاح کَرُن، یہِ چھَنہٕ کانٛہہ سَہلٕے کَتھاہ کینٛہہ. تِہُنٛد خرچہِ چاہے پَتہٕ یِم 50 ساس، 10 ساسَن، 10 ساسَن تِمَن سۭتۍ چھےٚ دِوان یا کِہیٖنۍ چھِکھ نہٕ دِوان، مگر یہِ چھُ یِہُنٛدُے جِگرٕ یِم زَن یِتھ کیس ہٮ۪نٛڈٕل چھِ کَران. یِم زَن 40 کورِ وۄنۍ ییٚتہِ نِکاح کوٚر، أسۍ چھِ یِمَن مُبارکبٲدی دِل سۭتۍ پیش کَران. تہٕ وۄنۍ چھُ اَسہِ تۄہہِ ناظرین کرامَن یہِ گُزٲرِش کَران، موج بانا گُزٲرِش کَران کہِ مہربٲنی کٔرِتھ یِمَن کٔرِو مَدَد. اگر تۄہہِ منٛز کٲنٛسہِ طاقت چھُ، یِمَن کٔرِو مَدَد، تاکہِ یُس زَن یہِ مِشَن چھِ یِم پَکناونہِ برونٛہہ کُن، مٔزیٖد کورٮ۪ن تہِ گژھِ ہا نِکاح اَمہِ آرگنایزیشن تھرٛوٗ، مٔزیٖد کورٮ۪ن تہِ گژھِ ہا نِکاح اَمہِ تحریٖک تھرٛوٗ، اَمہِ موٗمٮ۪نٛٹ تھرٛوٗ. لِہٰذا یِمَن نوجوانَن کٔرِو مَدَد، تاکہِ مٔزیٖد کورِ ہیٚکن ؤسِتھ نَکھٕ اَتھ خیٖمَس تَل. تہٕ ناظرین کرام، تُہٕنٛز کیٛاہ راے چھِ کہِ یُس زَن یہِ نوجوان طبقہٕ خصوٗصاً کینٛژو ؤرۍ یو پٮ۪ٹھ وٕچھ اَسہِ اَتھ سۭتۍ لٲگِتھ کہِ واریاہ اٮ۪ن جی او موٗمٮ۪نٛٹ گٔے سٹاٹ، یِم زَن نِکاح چھِ کَران أکسٕے مہرَس تَل 10, 20, 30, 40 کورٮ۪ن اَکے دۄہ، تۄہہِ کیٛاہ چھُو اَتھ مُتعلِق، تُہٕنٛز سونٛچ کیٛاہ چھُ اَتھ مُتعلِق، تُہۍ ؤنۍزیو کوٚمٮ۪نٛٹ باکسَس منٛز ضروٗر. چلو مِلان أسۍ أکِس ویٖڈیوَس منٛز، تھٲیزیو توٚتام پَنُن خیال. بِہِو رۄبَس حوال، اَسلامُ علیکُم.